آز چھُ اَسہِ دوٚیِم پارٹ، کون بنے گا کرور پتی۔ تہٕ یہِ چھُ احمد سُنٛد، اَتہِ کیٛاہ سا بَلاے چھُے ژےٚ ناو؟ ہے، مےٚ حظ چھُ ناو راجہِ ڈوکُر۔ راجہِ ڈوکُر چھےٚ وَنان۔ اَہنہِ۔ یہِ ٲس گٔمٕژ سالَس کوٚت تام۔ تہٕ دوٚیِم پارٹ چھُ اَسہِ آز اَمیُک۔ تہٕ تۄہہِ ترٛووٕ مےٚ کانٛہہ سوال؟ ہے، کٕہٕنۍ نہ حظ، ترٛٲیِو حظ۔ سوال نمبر 1 تُہٕنٛدِس اَتھ کوسچن سکریٖنَس پٮ۪ٹھ۔ ہے، وَن حظ سوال۔ یِمو منٛز کُس مٮ۪وٕ چھُ ساروی کھۄتہٕ گۄڈٕ والنہٕ یِوان؟ آپشن اے ژوٗنٛٹھۍ، آپشن بی بادام، آپشن سی ٹنٛگ، آپشن ڈی ژیرٕ۔ ہے، بہٕ حظ کَرٕ ہیلپ لاین۔ ژٕ کَرکھا ہیلپ لاین؟ اَہَن حظ۔ ژٕ تہِ ڈاکٹرے مان ژٕ کیٛاہ کَر ہیلپ، ژٕ کَرکھ ڈاکٹرَس فون۔ ہے، اَہَن حظ، بہٕ حظ کَرٕ ڈاکٹرَس فون۔ چل کر ژٕ کر فون۔ کمپیوٗٹر دی، چل ژٕ کۄس ہِش ہیلپ لاین کَرَکھ یوٗز؟ ہے، بہٕ حظ کَرٕ فون آف بَب۔ فون آف بَب؟ اَہَن حظ۔ ژےٚ چھیا بَب؟ اَہَن حظ۔ ڈاکٹرا ہی چھَکھ، چلو وۄنۍ کرو چٲنِس بَبَس فون۔ کر ژٕ۔ کمپیوٗٹر جی، أہٕنٛدِس بَبَس وٕچھ تھٲوِتو أمِس کیٛاہ چھُ ناو۔ أمِس چھُ ناو اَمرستہٕ۔ اَمرستہٕ حظ۔ اَمرستَس لگٲوتو فون۔ اَہَن حظ۔ ہیلو۔ ہیلو، السلام علیکم۔ بابا، زِندَے چھُکھا؟ ہے، ہاں جی، گوٚبرے وارے۔ کَتہِ چھَکھ بابا؟ اَسہِ چھُ سا یہِ سٲنِس زیُن پھیران، کھیوٚمَے فاجہِ، ژٕ کَتہِ گٔیَکھ؟ بابا، بہٕ چھَسے ہاٹ سیٖٹ پٮ۪ٹھ، 10,000 رۄپیہِ چھِ سوال۔ اچھا، اچھا، نقدِیَن گٔے بہرنِس۔ وَلہٕ بہٕ اَنہٕ نقدٕے، مےٚ وَن تہٕ اَتھ کیٛاہ جواب؟ کَتھ؟ اَتھ سوالَس۔ أمِس ؤنِو حظ سوال۔ وَن ژٕ سوال۔ اَہَن حظ۔ ہے، بٕڈٕ کھچرا، سوالہ چھِ، یِمو منٛز کُس مٮ۪وٕ چھُ ساروی کھۄتہٕ برونٛٹھ والنہٕ یِوان؟ وَن حظ۔ ژوٗنٛٹھۍ، بادام، ٹنٛگ، ژیرٕ۔ بابا، اَتھ وَن حظ کُس سوال لَگہِ؟ او گوٚبرا، بادامہٕ، بادامہٕ چھِ گۄڈٕ والان گوٚبرا۔ بادامہٕ؟ Okay, okay, thank you. ہے، شور چھُکھا بٕڈٕ کھچرا؟ اَہَن حظ۔ ہے، ترٛاو حظ بادامَن پٮ۪ٹھ۔ ترٛاوا؟ اَہَن حظ۔ کمپیوٗٹر جی، بادامَن پٮ۪ٹھ ترٛٲیِو مۄہر، زٕ ترٛےٚ پھٕٹرٲیِو، أڑۍ دِیِو مےٚ، بہٕ کھٮ۪مہٕ گوجہِ پانٛژھ شےٚ۔ ہے، کَتہِ چھِ حظ گوجہِ؟ بِلکُل رایٹ آنسَر حظ۔ ڈاکٹرن کوٚر کمال، ڈاکٹرن ترٛوو بادامَن دَب تہٕ مےٚ کھیٚیہِ اَکھ زٕ۔ چلو، سوال نمبر 2 تُہٕنٛدِس کمپیوٗٹر سکریٖنَس پٮ۪ٹھ۔ کٔشیٖرِ منٛز کَتھ رٮ۪تَس منٛز چھُ بٕڈَن، بٕجَن، لۄکٹٮ۪ن، بَڑٮ۪ن شُرٮ۪ن، گُپنَن تام مَدرَن نارٕ تٔتۍ گژھان؟ Option A October, option B November, option C December, option D January. اَتھ حظ لَگہِ جنؤری، ڈسمبر۔ ڈسمبر؟ اَہَن حظ۔ تُہۍ کیٛاہ چھِ گژھان اَڑٕ کُلَس؟ ہے، اَتھ حظ لَگہِ ڈسمبر۔ کمپیوٗٹر جی، ڈسمبرَس پٮ۪ٹھ دِیِو سَخ نارٕ تٔتۍ، اَتھ پٮ۪ٹھ پھِرِو کانٛگٕر، اَتھ گژھِ وٕشنیر۔ بِلکُل رایٹ آنسَر۔ رایٹ آنسَر، پیشن گویی گٔے۔ اَہَن حظ۔ آ۔ ہے، اَتھ رٮ۪تَس منٛز حظ چھِ یِمَن بَنٛگلَن کھَسان نارٕ تٔتۍ، سَخ نارٕ تٔتۍ۔ سَخ نارٕ تٔتۍ چھِ کھَسان۔ اَہَن حظ۔ چلو، سوال نمبر 3 تُہٕنٛدِس کمپیوٗٹر سکریٖنَس پٮ۪ٹھ۔ وَن حظ۔ مےٚ ہسا چھُ گۄڈٕ ژاس یِوان۔ ہے، کیٛاہ نہ حظ، دوا حظ کھیٚیہِ زِ۔ اچھا، وَن۔ ترٛیٚیِمِس پلینیٹَس کیٛاہ چھُ ناو؟ Option A Mercury, option B Venus, option C Earth, option D Mars. ہے، اَتھ حظ لَگہِ آپشن بی، أرٕتھ۔ ہے، آپشن سی أرٕتھ۔ أرتھَس پٮ۪ٹھ ترٛاوان مۄہر۔ اَہَن حظ، أرتھَس پٮ۪ٹھ حظ۔ چلو، کمپیوٗٹر جی، أرتھَس پٮ۪ٹھ ترٛٲیِو مۄہر۔ بِلکُل right answer. Right answer, right answer. بِلکُل۔ چلو، سوال نمبر 4 تُہٕنٛدِس کمپیوٗٹر سکریٖنَس پٮ۪ٹھ۔ وَن حظ۔ زیادٕ خانٛدر کَتھ رٮ۪تَس منٛز چھُ یِوان کرنہٕ؟ Option A June, option B July, option C September, option D October. اَتھ حظ لَگہِ اکتوبر۔ اکتوبر لَگہِ سا؟ اَہَن حظ۔ بہٕ ترٛاوٕ مۄہر تیٚلہِ۔ ترٛاو حظ۔ کمپیوٗٹر جی، اکتوبرَس پٮ۪ٹھ ترٛٲیِو مۄہر۔ ہے، وۄتھ تھوٚد۔ کیٛازِ حظ؟ ہے، نیرِ ییٚتہِ۔ کیٛازِ حظ؟ ہے، نیرِ ییٚتہِ۔ دِ حظ مےٚ پَنٕنۍ پٔتِم پونٛسہٕ۔ کَم پٔتِم پونٛسہٕ دِنۍ؟ اَسہِ چھُ سپٹمبر جواب۔ مےٚ تہِ چھےٚ پَے، اکتوبرَس منٛز ٲسۍ کران خانٛدر۔ اَہَن حظ۔ یہِ اوس اکتوبرَس منٛز شِنَس 8 گژھ پیٚیہِ۔ ہے، وۄنۍ کیٛاہ حظ کَرو؟ تَمہِ دۄہ اوس بیٚیہِ پَشَس تَل تَتھ شِنَس تَل پیٚیہِ۔ اَہَن حظ۔ سپٹمبر چھُ اَتھ جواب، کمپیوٗٹر چھُ تھاوان سپٹمبر۔ بہٕ چھُس گَریُک ہاوان، وُچھ تہٕ پانَے چھُنہٕ ہاوان۔ ہے، اَہَن حظ، ہاوان حظ۔ نیر ییٚتہِ، نیر ییٚتہِ۔ ہے، بہٕ حظ نیرٕ تیٚلہِ۔ چکر آمُت یور گِنٛدنہِ، وَلَے بہٕ آسہٕ گِنٛدنہِ گژھان مےٚ۔ چلو وۄنۍ، ترٛیٚیِم مہمان چھُ اَسہِ ییٚتہِ گُلہٕ گوٚب۔ گُلہٕ گوٚبر میٲنِس پروگرامَس منٛز تشریٖف۔ أمِس چھُ تیوٗت بوٚڑ شرف زِ أمِس چھُ اَتھ پٮ۪ٹھ وٕچھان ٲٹھ مۄہنی سوارِ أمِس پٔتۍ کِنۍ کٔمِس۔ تہٕ وۄنۍ چھُس تۄہہِ یَژھان وَنُن، زٕ یِم ٲسۍ اَسہِ ییٚتہِ اَمہِ برونٛٹھ ٲسۍ زٕ مہمان ٲسۍ، اَکھ اوس کۄس تام بَلاے سۄ زَنان آمٕژ، بہٕ اوسُس بوزان سُہ دِیہِ مےٚ ٹوکُر ووکُر دٲرِتھ، سۄ درٛاے تہٕ تَمہِ برونٛٹھ اوس بیٛاکھ مۄہنیوٗ آمُت، سُہ درٛاے۔ چلو وۄنۍ أنِو جلدی۔ السلام علیکم۔ وعلیکم السلام۔ ہے، ٹھیٖک چھُکھا؟ ژٕ چھُکھا اِنسانٕے؟ ہے، اَدٕ حظ، کیٛاہ حظ چھُ؟ خۄداے میٛانہِ رحم، یہِ کیٛاہ چھُ یور آمُت؟ کمپیوٗٹر دیُتُتھ دٲرِتھ۔ ہے، یہِ حظ چھُ مےٚ دَنٛدَس سۭتۍ۔ ہے، وٕچھان چھُسا أمۍ کیٛاہ چھُ اوٚنمُت ژوٗر؟ ہے، اَہَن حظ، اَہَن حظ۔ ہے، یہِ ہسا چھُنہٕ اور۔ خۄداے، ہے، مےٚ چلاو کھسا۔ ہے، ژےٚ نہ حظ چلاوٕے نہٕ۔ خۄداے میٛانہِ رحم۔ ہے، وَن حظ۔ یَتھ کِرۍ چھُ بٕتھِ۔ ہے، کَتہِ حظ چھُس؟ ہے، نہ سا، بہٕ ہسا ژَل، بہٕ ہسا چھُسے ژےٚ کھوژان۔ ہے، نہ حظ، وَن حظ سوال۔ خۄدایا رحم۔ ہے، تۭر حظ چھےٚ۔ مےٚ باسان ژےٚ دِژمَتھ 45 پَڑھاے تہٕ ژےٚ ہے، پَر حظ تٔتی، تہِ تہٕ سوال تہِ وَن۔ ہے، وَن حظ۔ خۄدایا رحم۔ ہے، کمپیوٗٹرَس حظ چھِ ؤسۍ پٮ۪وان۔ چلو، سوال نمبر 1 تُہُنٛد کمپیوٗٹر سکریٖنَس پٮ۪ٹھ۔ وَن حظ۔ افسوٗس دُنیا کٔمۍ چھُ نوٚو سانٛگ ووٚنمُت؟ وَن حظ۔ آپشن A، یعقوب برنی۔ آپشن B، Manzoor Shah. Option C، Ashfaq کاوا۔ آپشن D، عمر نذیر۔ یہِ اَتھ حظ لَگہِ اشفاق کاو۔ اشفاق کاو۔ اَہَن حظ۔ یہِ نہٕ کاو بیٚیہِ یہِ۔ یہِ نہ حظ، مےٚ نہ حظ پٮ۪ن نہٕ کاو۔ أتھۍ پٮ۪ٹھ ترٛاوُم۔ ہے، تِم حظ چھِ نَسان کَران حظ۔ ہے، بہٕ ہسا چھُسَے کھوژان، لوٚت کر سا، لوٚت۔ ہے، کھوژ نہ سا۔ ہے، کَتھ حظ چھُ کھوژان؟ کمپیوٗٹر جی، اَتھ پٮ۪ٹھ ترٛٲیِو مۄہر۔ یہِ نہٕ اَکھ نمبر تَران نہٕ۔ ہے، right answer. Welcome right answer. ہے، مےٚ حظ گٔے پَتہ یِمَن کارَن ہِنٛز۔ آ، ژےٚ گٔیی پَتہ۔ ہے، بہٕ ہسا چھُسَے آمُت یِمَن کارَن کٔرِتھ۔ کھوژان، ہے۔ سوال نمبر 2 تُہٕنٛدِس پَچہِ کھنٛجہِ پٮ۪ٹھ۔ وَن حظ۔ گنڈولا کَتھ مرگہِ منٛز چھُ چلان؟ اَہَن حظ۔ آپشن A، یوس مرگ۔ اَہَن حظ۔ آپشن B، Gulmarg. اَہَن حظ۔ آپشن C، ٹنٛگ مرگ۔ اَہَن حظ۔ آپشن D، سۄنہٕ مرگ۔ وَن حظ۔ وَن حظ۔ ہے، اَتھ حظ لَگہِ گُلمرگہِ۔ گُلمرگہِ؟ اَہَن حظ۔ یوٗتاہ کال کیٛازِ چھُ لَگان ژےٚ اَتھ وٕچھنَس؟ ہے، مےٚ حظ چھُ، بہٕ حظ چھُس بَڑٕ، وۄنۍ کیٛاہ حظ کَرٕ؟ اَتھ روٚٹ کر سا کَتھٕ۔ ہے، بہٕ حظ چھُس لوٚتُے کَران۔ مےٚ باسان، اگر ژٕ کھننہِ نِموکھ نا، اَہَن حظ۔ ژٕ کھنَکھ سورُے زٔمیٖن۔ ہے، بہٕ حظ کھنہٕ زٔمیٖن پَلاٹ دۄہَس۔ ژےٚ چھے معاشرَس أڑ دِنۍ یو۔ ہے، بہٕ حظ گژھٕ تیز تَمہِ سۭتۍ۔ پٔرنہِ 2500 ترٛاوَکھ ژٕ دۄہَس۔ اَہَن حظ، ہے، ڈوزر نہ حظ کَری نہٕ تیٖژاہ کٲم، ییٖژاہ بہٕ کَرٕ۔ بہٕ ہسا چھُسَے کھوژان، لوٚت کر سا۔ اَہَن حظ، وَن حظ، وَن حظ۔ پَنٕنۍ تۭر چھےٚ لٔجمٕژ ییٚتہِ کَنَکھ وۄنۍ۔ وَن حظ۔ چلو، اَتھ پٮ۪ٹھ ترٛٲوزیو مۄہر کمپیوٗٹر جی۔ Right answer. Welcome right answer. گُلمرگہِ چھُکھا گوٚمُت؟ ہے، اَہَن حظ، بہٕ حظ گوٚمُت۔ گنڈولا چھُکھ کھوٚتمُت؟ ہے، کھوٚتمُت حظ، کھِلن مرگہِ تام۔ تۄہہِ چھُو آسان گۄڈٕ یِمَن رُبالَن منٛز یِم رۄپیہِ تھَمژٕ بٔرِتھ۔ ہے، اَہَن حظ۔ ہے، وۄنۍ کیٛاہ حظ کَرو؟ چلو، سوال نمبر 3 تُہٕنٛدِس کمپیوٗٹر سکریٖنَس پٮ۪ٹھ۔ زیادٕ شیٖن کَتھ رٮ۪تَس منٛز چھُ پٮ۪وان؟ اَہَن حظ۔ Option A, November. Option B, December. Option C, January. Option D, February. ہے، اَتھ حظ لَگہِ C، January. January. اَہَن حظ۔ کمپیوٗٹر جی، جنؤریَس پٮ۪ٹھ لگٲیِو مۄہر، اَتھ پٮ۪ٹھ، اَتھ ترٛٲیِو شیٖن۔ بِلکُل رایٹ آنسر۔ کیا بات ہے۔ اَہَن حظ۔ ترٛےٚ سوال تۄہہِ کٔرمٕتۍ کمپلیٖٹ۔ ہے، اَہَن حظ۔ آ۔ چلو، سوال نمبر 4 تُہٕنٛدِس پَچہِ کھنٛجہِ پٮ۪ٹھ۔ ہے، وَن حظ۔ کُس مٮ۪وٕ چھُ یِمو منٛز زیادٕ بوٚڑ گژھان؟ آپشن A، ڈوٗنۍ۔ آپشن B، فرٕش ٹنٛگ۔ آپشن C، مہرٲجۍ ژوٗنٛٹھۍ۔ آپشن D، ژیرٕ۔ ہے، مہرٲجۍ ژوٗنٛٹھۍ حظ۔ مہرٲجۍ ژوٗنٛٹھۍ۔ اَہَن حظ۔ آپشن، اَدا کمپیوٗٹر شِکس جی، اَتھ پٮ۪ٹھ ترٛٲوتو مۄہر۔ مہرٲجۍ ژوٗنٛٹھۍ۔ Right answer. ہے، کیا بات ہے۔ ہے، تُہۍ ہسا چھِو لَکھ پٔتۍ بَنیمٕتۍ۔ ہے، اَہَن حظ، ہے، وۄنۍ کیٛاہ حظ کَرو؟ چلو، وۄنۍ دِ مےٚ کاپی ژٕ ورق پھِرنَس، ترٛاوٕ بہٕ سخت سوال، ژےٚ گوٚژھ نہٕ نیرنُے یہِ۔ چلو، کٔژِم سوال چھُ تۄہہِ مےٚ ترٛاوُن وۄنۍ؟ ہے، تۄہہِ حظ چھُ پوٗنٛژِم سوال ترٛاوُن۔ پوٗنٛژِم سوال، آ۔ اَہَن حظ۔ کٕنٕک کَتھ رٮ۪تَس منٛز چھُ لونان؟ Option A, June. Option B, July. Option C, August. Option D, September. یا کر سا پانے۔ ہے، اَتھ حظ لَگہِ اگست۔ اگست۔ اَہَن حظ۔ کمپیوٗٹر جی، اگستَس پٮ۪ٹھ ترٛٲیِو پٮ۪ٹھَے کینٛہہ بَلاے۔ ہے، وۄتھ تھوٚد۔ ہے، کیٛازِ حظ؟ ہے، مےٚ ؤژھ تھپھ بٔڑ ژےٚ نِش، وۄتھ تھوٚد۔ ہے، کیٛازِ حظ؟ دِوان دٲرِتھ۔ اَتھ حظ چھُ جُلَے۔ ہے، یہِ حظ چھُ رایٹ آنسر۔ جُلَیَس منٛز چھُنہ لاسٹ کٮ۪ن دۄہَن۔ ہے، وَلہٕ حظ پٔتِم پونٛسہٕ دِ حظ۔ وۄنۍ دِمَے یہِ ڈنٛڈ دٲرِتھ تالہِ۔ ہے، بہٕ حظ دِمَے یِہوٚے دٲرِتھ۔ سبحان اللہ، سبحان اللہ۔ نیر سا ییٚتہِ، نیر سا ہے، بہٕ حظ نیر، بہٕ حظ نیر۔ مےٚ دِ حظ معٲفی۔ نیر سا ییٚتہِ۔ آمُت تھپھ پتہٕ بٕڑا یور۔ أمۍ ترٛایے پانٛژھ ژوٗنٛٹھۍ، مےٚ کھوٚت گیس یِمو ژوٗنٛٹھو سۭتۍ ییٚتہِ۔ اَنُن بیٛاکھ نابکارا کانٛہہ وۄنۍ اَمہِ پتہٕ۔